پانہٕ۔ مگر اگر خانٛدرٕ وول کرِ، اللہ بچٲوِن، وٕنکیٚن چھِ خانٛدرٕ وٲلۍ زیادٕ غلط کران، رۄب کٔرنَکھ ہدایت اَسہِ سارنٕے۔ أسۍ ہٮ۪کو نہٕ ؤنِتھ، اللہ بچٲوِن، کانٛہہ تہِ چھُ غلط ہٮ۪کان۔ یہِ چھُ ایمان دِنہٕ وول حضرت اللہ، یہِ چھُ ثٲبت تھاوَن وول حضرت اللہ۔ توے چھُ ہیٚچھناوان دُعا پیغمبر اکرم صلی اللہ علیہ وسلم، یا مقلب القلوب ثبت قلبی علی دینک۔ او دِلن ہُنٛد بدلاوَن والو، دِلن اُلٹا پُلٹ کرن والو، سون دِل تھاو ثٲبت کتھ پٮ۪ٹھ؟ دیٖنس پٮ۪ٹھ۔ مےٚ چھُ باسان لۄکٕٹۍ نوجوان چھِ پرہیز کران، لۄکٕٹۍ نوجوان چھِ شرم کران، لۄکٹٮ۪ن نوجوانن چھُ زِٹھٮ۪ن ہُنٛد شرم حیا گژھان، مگر خانٛدرٕ وٲلِس چھُ اللہ تبارک و تعالیٰ ہن لعنت آسان وٲجمٕژ۔ خانٛدرٕ وٲلِس چھُ وٕنکیٚن گرفتار آسان دۄن زنٮ۪ن، ترٛٮ۪ن زنٮ۪ن، ژورن زنٮ۪ن سۭتۍ مُسلمانو۔ مگر اتھ تھاو، چانہِ خٲطرٕ چھُ اسلامن ڈبل سزا دیُتمُت۔ چانہِ خٲطرٕ چھُ اسلامن ووٚنمُت واجب القتل، اگر اسلٲمی حکوٗمت آسہِ، یہِ ترٛاوِ یہِ کھۄڈ، پتہٕ کٔرِس کنہِ پتھراو پٮ۪ٹھٕ نٮ۪صبہٕ جسمہٕ ہیوٚر اور یہِ نیرُن کنیو سۭتۍ۔ ژےٚ چھُے نا سمجھ یِوان رۄبن کیٛاہ چھُ ژےٚ یوٗت سزا تھوٚومُت؟ مگر اگر خانٛدرٕ وول کرِ، اللہ بچٲوِن، وٕنکیٚن چھِ خانٛدرٕ وٲلۍ زیادٕ غلط کران، رۄب کٔرنَکھ ہدایت اَسہِ سارنٕے۔ أسۍ ہٮ۪کو نہٕ ؤنِتھ، اللہ بچٲوِن، کانٛہہ تہِ چھُ غلط ہٮ۪کان۔ یہِ چھُ ایمان دِنہٕ وول حضرت اللہ، یہِ چھُ ثٲبت تھاوَن وول حضرت اللہ۔ توے چھُ ہیٚچھناوان دُعا پیغمبر اکرم صلی اللہ علیہ وسلم، یا مقلب القلوب ثبت قلبی علی دینک۔ او دِلن ہُنٛد بدلاوَن والو، دِلن اُلٹا پُلٹ کرن والو، سون دِل تھاو ثٲبت کتھ پٮ۪ٹھ؟ دیٖنس پٮ۪ٹھ۔ مےٚ چھُ باسان لۄکٕٹۍ نوجوان چھِ پرہیز کران، لۄکٕٹۍ نوجوان چھِ شرم کران، لۄکٹٮ۪ن نوجوانن چھُ زِٹھٮ۪ن ہُنٛد شرم حیا گژھان، مگر خانٛدرٕ وٲلِس چھُ اللہ تبارک و تعالیٰ ہن لعنت آسان وٲجمٕژ۔ خانٛدرٕ وٲلِس چھُ وٕنکیٚن گرفتار آسان دۄن زنٮ۪ن، ترٛٮ۪ن زنٮ۪ن، ژورن زنٮ۪ن سۭتۍ مُسلمانو۔ مگر اتھ تھاو، چانہِ خٲطرٕ چھُ اسلامن ڈبل سزا دیُتمُت۔ چانہِ خٲطرٕ چھُ اسلامن ووٚنمُت واجب القتل، اگر اسلٲمی حکوٗمت آسہِ، یہِ ترٛاوِ یہِ کھۄڈ، پتہٕ کٔرِس کنہِ پتھراو پٮ۪ٹھٕ نٮ۪صبہٕ جسمہٕ ہیوٚر اور یہِ نیرُن کنیو سۭتۍ۔ ژےٚ چھُے نا سمجھ یِوان رۄبن کیٛاہ چھُ ژےٚ یوٗت سزا تھوٚومُت؟